السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پنٕنۍ تاثرات کٔرۍتو پیش یتھ دۄہس مُتعلق حض۔ تاثرات کیٛاہ ہٮ۪کو أسۍ بیان کٔرِتھ؟ اللہ تعالیٰ سُنٛد چھُ یہِ فضلہٕ کرم، یُس اَسہِ گرن منٛز چھُنہٕ آرام دِوان، خصوٗصاً اَتھ دۄہس پٮ۪ٹھ، ییٚمہِ ساتہٕ اَسہِ عرفہِ بِلالن ہُنٛد دۄہ چھُ آسان، اَسہِ چھِ بے چینی پٲدٕ گژھان۔ تہٕ یِہوٚے بے چینی دِژ اَسہِ حض صمد صٲب میٖرن۔ یُتھ موسم آسنہٕ باوجوٗد، واریاہ موسم چھُ خراب، تہٕ واریاہ لُکھ ییٚتہِ، یِہُنٛد کیٛاہ دیُت چھِ، اَتھ ہٮ۪کو نہٕ بیانٕے کٔرِتھ۔ لیکن اَسہِ چھُنہٕ گرن منٛز قرار لگان کینٛہہ، چوٗنٛکہِ اَسہِ چھِ اکھ چھی اکھ، الحمدللہ ثم الحمدللہ، اللہ تعالیٰ چھُ بہتر زانان، یہِ چھُ سُے زانان۔ تہٕ بیٚیہِ چھِ سٲنۍ یِم بُزرگانِ دیٖن زانان، سُے بہتر زانان کہِ اَصٕل وجہ چھُ کیٛاہ۔ اَسہِ چھُ یُس بے قرٲری چھِ گژھان دِلَن اَندَر پٲدٕ، اَسہِ چھُنہٕ چارٕ لگان واتنَس کانٛہہ۔ تہٕ ہمیشہِ روزو أسۍ اِنشاء اللہ الرحمن یِتھَے پٲٹھۍ، بالخصوٗص یہِ رحیم صٲب، سما گلوکار سوسایٹی، ییٚمیُک پریزیڈنٹ اَسہِ منظور احمد ڈار صٲب چھِ، تہٕ یِمو اوس کالے اَسہِ فون کوٚرمُت کہِ پگاہ چھُ اَسہِ واتُن صمد صٲب میٖرُن تہٕ حٲضری دِنہٕ خٲطرٕ، لولہٕ خٲطرٕ۔ اِنشاء اللہ أسۍ آے لولہٕ سان یوٚتَتھ۔ تہٕ الحمدللہ ییٚتٮ۪تھ اوس اَسہِ لُکَن ہُنٛد تہِ سٮ۪ٹھاہ ساتھ اور أسۍ چھِ یِہِنٛدۍ تہِ سٮ۪ٹھاہ شُکُر گُزار، واریاہ شُکُر گُزار کہِ یُس زَن کلاکار سٕنٛز شوٗب چھِ، سُہ چھُ سٲنۍ لُکھ، یِم زَن بوزان چھِ، یِم اَسہِ بوزان چھِ، یِم اَسہِ پَسنٛد چھِ کَران اور یِہِنٛدِ سۭتۍ چھِ اَسہِ حوصلہٕ افزٲیی گژھان۔ تہٕ بیٚیہِ چھُ سٮ۪ٹھاہ شُکُر گُزار أسۍ چینلَن ہُنٛد، علمِ وجوٗد بالخصوٗص، یَتھ سۭتۍ چھُ KS تہِ اَسہِ، یَتھ سۭتۍ چھِ اَسہِ صوٗفیزم تہِ وٕنکیٚس الحمدللہ ثم الحمدللہ۔ تہٕ یِم چھِ اَسہِ پیش پیش ہر ہمیشہِ آسان۔ تہٕ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر۔ یِہُنٛد چھُ اَسہِ واریاہ دیُت یَتھ، چوٗنٛکہِ یِم چھِ ہر جایہِ واتان، ہر جایہِ چھِ ہر کٲم بخوٗبی انجام دِوان۔ اور اَمہِ سۭتۍ چھُ اِنشاء اللہ نیشناونہٕ یِوان یہِ سورُے۔ الحمدللہ ثم الحمدللہ۔ غلام حسن میٖر صٲب، اَسہِ ؤنۍتو حض، موسم خراب آسنہٕ کہِ باوجوٗد لُکن ہُنٛد کیُتھ رش روٗد صُبحٕکۍ پٮ۪ٹھَے یَتھ؟ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ۔ یِتھِس موسمَس منٛز چھُ لگ بگ نامُمکِن گرو منٛز نیرُن۔ بہٕ وَنہٕ تۄہہِ یہِ چیٖز کَتھ، اگر تُہۍ کیمرہ گُمٲیِو تہٕ پَتہٕ وٕچھِو تُہۍ پبلِک، لۄکٕٹۍ بٔڑۍ، ماجہِ بیٚنہِ، کورِ سانہِ، تُہۍ وٕچھِو پبلِک، اَتھ چھَنہٕ وَننٕچ ضروٗرتھٕے، کیٛاہ بیان کَرو۔ یِہُنٛد کوٗتاہ چھُ یَتھ دیُت تہٕ یِمَن کوٗتاہ لول چھُ۔ یِم بَچہٕ ہَتھ چھِ وٕنکیٚس ییٚتٮ۪تھ سٲری، لگ بگ عیالَن ہٕنٛدۍ عیال ییٚتٮ۪تھ، یِمَن تہِ چھِ یہِ چھی برابر اور یہِ روزِ ہمیشہِ سَپدان، چوٗنٛکہِ یہِ چھِ حیٲتی۔ صمد میٖر صٲبَس نِش چھِ أسۍ، یہِ چھِ حیٲتی، یِہوٚے گٔے حیٲتی، یِم ہمیشہِ کے لیے زِندٕ چھِ۔ یِم زَن آز کٔہیا 100 ؤری، 100، 150 ؤری آسہِ ہا گوٚمُت، لیکن مجبوٗر چھِ گژھان پبلِک یوٚتَتھ واتنہٕ خٲطرٕ، لُکھ چھِ یوٚتَتھ واتان، یِہوٚے چھِ حیٲتی۔ ییٚمہِ ساتہٕ یِہُنٛد بیان چھُ یِوان کرنہٕ، الحمدللہ ثم الحمدللہ، باقٕے چھُنہٕ أسۍ یَژھان کینٛہہ وَنُن۔ صوٗفیزم چھُ یی، یی چھُ اصل راز، رازن منٛز راز چھُ، راز چھُ یی اصلی۔ حیٲتی چھُ محکم۔ میٖر صٲب، کانٛہہ تیُتھ شعرا یُس تُہنٛدِس ذہنس منٛز آسہِ بار بار یِوان صمد میٖر صٲبُن؟ آ جناب، تُہُنٛد مشہوٗر شعر چھُ، "پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔" عین الیقیٖنٕے چھُ واتناوان حق الحقس نِش۔ اَتھ چھِ کٲفی منزل۔ یہِ چھُ صمد میٖر صٲبن ووٚنمُت کہِ اَتہِ چھُ علم پتھر پٮ۪وان۔ میٖر صٲب، یپٲرۍ چھُ بوے اکھ اَسہِ کنس تل ونان، بہٕ کرٕ ہا میٖر صٲبس اکھ سوال۔ جناب۔ وٕچھ، میں نے آج تک بہت سنگروں کے ساتھ بات کیا ہے کہ جو وائس میں نے اس میں دیکھی، اس کی وائس جو نیچرل ہے، اس میں کوئی ڈفرنس نہیں آئی۔ ذرا سامنے آئیے تھوڑا۔ ہاں، بتائیے۔ اب میں بول رہا ہوں، بہت سنگروں سے میں نے بات کی، صوفی کے سنگر آتے ہیں J&K میں، ہاں، ہاں۔ سب سے میں نے بات کی، مگر جو میں نے آپ میں وائس دیکھی، ماشاءاللہ، جو آپ کی وائس ہے، اللہ تعالیٰ اس کو برقرار رکھے، آپ کی فار ایور لائف سے۔ میرے بیٹے، آپ کا بہت بہت شکریہ، یہ آپ کا بڑا پن ہے جو ہمیں پسند کرتے ہیں، اور میں خوشی سے آپ کو اس پر شکریہ ادا کرتا ہوں۔ جو صوفیزم کا ورلڈ ہے، یہ بہت ان ڈیپتھ جانا پڑتا ہے۔ جو بھی اس میں جاتا ہے، بس پراپرلی ہارڈ ورک اس میں ہونا چاہیے، کیونکہ ییٚلہِ زَن پیٖر چھِ کران، پیٖر کیٛاہ موٗجوٗب چھِ کران؟ یہِ چھِ أمِس راہِ نبی چھِ وَتھ ہاوان۔ کیا بات ہے۔ یہِ چھِ أمِس راہ، راہ گوٚو وَتھ۔ ماشاءاللہ۔ باقی والسلام۔ یہ اللہ تعالیٰ نے آپ کو بہت بہت کچھ بخشا ہے، اتنے چھوٹے بچے اور اتنی بڑی بات۔ بہت بہت شکریہ آپ کا، اللہ سے دعا ہے آپ کو اور زیادہ نوازے۔ Okay, best of. Mir صٲب، میٖر صٲب، اَسہِ ؤنۍ تو اَتھ آوازِ پٔتۍ کِنۍ کیٛاہ راز چھُ؟ وۄنۍ ووٚتھ یہِ سوال، اَتھ آوازِ پٔتۍ کِنۍ کیٛاہ راز چھُ؟ آوازِ پٔتۍ کِنۍ چھُ اللہ تعالیٰ سُنٛد تہِ دیُت، یَس یِتھ پٲٹھۍ عطٲیی کٔرٕن تَس، یہِ چھِ تٔمۍ سٕنٛز ناے۔ تٔمۍ دِژ، اگر اَتھ صحیح استعمال کرو تہٕ صحیح روزِ، اگر یہِ غلط استعمال گژھِ تیٚلہِ چھُ لگ بگ یہِ دیُت یِوان واپس دِنہٕ۔ الحمدللہ، ثم الحمدللہ، أسۍ چھِ کوٗشِش کران، یہِ اَسہِ معبوٗدِ برحقن عطا کوٚر اَتھ وایسہِ منٛز، ثم الحمدللہ، أسۍ چھِ اَتھ کران رٲچھ کرنٕچ کوٗشِش، تِکیازِ یہِ چھُ رۄب سُنٛد دیُت۔ میٖر صٲب، مےٚ ؤنۍ تو، تُہۍ چھِو پانہٕ کران رحیٖم صٲب سما گُلوکار سوسایٹی منٛز پانہٕ اکھ رُکُن اکھ۔ ایٖماندٲری سان ؤنۍ تو، رحیٖم صٲب گُلوکار سوسایٹی کِژھ کٲم چھِ وٕنکیٚنَس کران حض؟ رحیٖم صٲب سما گُلوکار سوسایٹی چھُ بہتریٖن کٲم کران۔ یہِ چھِ لگ بگ میانہِ وننٕچ تہِ ضوٚرتھ کہِ یہِ آسہِ علمِ وجوٗدس تہِ بخوٗبی پاے، کیس چھِ، صوفیزم آف کشمیر چھِ، یِمن آسہِ بخوٗبی پتہ کہِ یہِ کِتھ پٲٹھۍ چھُ الحمدللہ ثم الحمدللہ وٕنکیٚس نِکھار اَمیُک۔ سُہ چھُ وجہ یہِ کہِ اتھ پتہٕ کنٮ۪تھ چھُ بیک گراوُنٛڈ منظور احمد ڈار صٲب، یِم واریاہ محنت چھِ کران، عبدالرشید سنگھ پوری صٲب، یِم اتھ منٛز واریاہ محنت چھِ کران۔ تو بذریعہ تُہنٛدِ تھرٛوٗ، علمِ وجوٗد تھرٛوٗ، کیس تھرٛوٗ، صوفیزم کشمیر، یِتھے پٲٹھۍ باقٕے تہِ چھِ اَسہِ اتھ منٛز تعاوُن پیش کران۔ یِمن تمام چینلن ہٕنٛدۍ چھِ أسۍ بڑٕ شُکر گُزار، واریاہ شُکر گُزار، چوٗنٛکہِ تۄہہِ واتنٲوِو أسۍ واریاہ عروٗجس پٮ۪ٹھ۔ الحمدللہ ثم الحمدللہ، تۄہہِ سارنٕے ہُنٛد چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ کیٛاہ تُہُنٛد چھا یہِ مانُن کہِ سوشل میٖڈیا چھُ اتھ منٛز کانٛہہ رول کران ادا؟ سب سے بڑا رول ہے سوشل میڈیا کا۔ أسۍ چھِی نہٕ کُنہِ جایہِ، اَسہِ چھُ وٕنکیٚس ہر جایہِ کڑان، گُم ٲسِتھ چھِ اَسہِ اوپن کران صرف یِم چینلہٕ یِم زن سوشل میڈیا وٕنکیٚس چھُ عام۔ الحمدللہ، یِمن تہِ چھُ یہِ پنُن لول، واریاہ لول، واریاہ لول چھُ یِہُنٛد۔ یِم تہِ چھِ حٲضِر آسان شانہ بہ شانہ ہر جایہِ۔ تہٕ یِہُنٛد چھُ اتھ منٛز واریاہ دیُت، تیٚلہِ چھِ أسۍ اوپن، ورنہ أسۍ چھِ گرن منٛز آسان۔ میٖر صٲب، اَسہِ ؤنۍ تو، صمد میٖر کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ صمد میٖر صٲب چھُ ہیٚچھناوان اَسہِ واریاہ کینٛہہ۔ اتھ منٛز ہٮ۪کو نہٕ زیادٕ کتھٕ کٔرِتھ کینٛہہ، کیازِ یہِ چھُ سیٖرِ مولا۔ گل گفت کہ من مذہب دینی دارم، با روی رسول ہمچو نشی دارم۔ رنگم ز محمد است، بویم ز علی، خلق حسن خوی حسینی دارم۔ چراغ مسجد و منبر، ابوبکر عمر عثمان حیدر۔ یِم چھِ ژور یار۔ یہِ چھِ دٔلیٖل بدل، چوٗنٛکہِ یَتھ منٛز ہٮ۪کو نہٕ وضاحت کٔرِتھ کہِ اگر وُنی أسۍ یَتھ پٮ۪ٹھ کینٛہہ بیان اَتھ مُتعلِق کَرو صمد میٖر صٲبُن، مےٚ چھُ باسان نار ہٮ۪نہٕ بغٲر روزِ نہٕ اِنسان کینٛہہ۔ تیٚلہِ چھُ اِنسان مجنوٗن بننہٕ خٲطرٕ مجبوٗر۔ اس کو مجنون بننا ہے، مجنون بننا ہے۔ تیٚلہِ تھاوِ یہِ جام تہِ پانَس نٲلۍ، لیکن حقیقت اسی میں چھپی ہے، یہ راز ہے۔ علم تہٕ علم الیقین، یہِ چھےٚ فرق۔ علم، علم الیقین تہٕ عین الیقین۔ عین چھُ دیٖدو وٕچھُن، یِمو وٕچھ الحمدللہ سانیو یِمو بُزرگان دیٖنو عٲرفِ باللہ۔ یِمن اوس برونٛٹھ کنہِ گُزرِتھ ووٚن یِمو، یِمن گُزریو گۄڈٕ، ادٕ ترٛوو یِمو برونٛٹھ کُنتھ یہِ۔ تھوڑا بہت ؤنِو سانٮ۪ن ناظریٖنن خٲطرٕ، تھوڑا بہت۔ کتھ بارس؟ صمد میٖرنِس بارس منٛز تھوڑا بہت۔ بہٕ وَنہٕ یہِ چیٖز کتھ، بالخصوٗص یِم صمد میٖر صٲبس سۭتۍ ہمساے چھِ، آس پاس گام چھِ، میانہِ حساب چھِ یِم بڑٕ خۄش قسمت، واریاہ خۄش قسمت، یِمن یِژھ برگزیدٕ حیثیت برونٛٹھ کنٮ۪تھ چھِ۔ اور الحمدللہ مےٚ باسیو، یُس زن بہٕ ییٚتہِ وٕچھان چھُس یتھ موسمس منٛز، یِم چھِ جوک در جوک ییٚتہِ حٲضری دِوان صمد میٖر صٲبنِس آستانہِ عالیَس پٮ۪ٹھ۔ جناب عالی، یِمن چھِ یہِ برکت، انشاءاللہ الرحمن چھِ برکت۔ اور یِمن آسہِ پانس تہِ یہِ آزموٗدٕ ہمیشہِ کے لیے، یِمو چھُ آزمٲیِتھ ترٛوومُت۔ یِمن چھِ حاجت تہِ ییٚتہِ نیران الحمدللہ ثم۔ تیٚلہِ چھِ یِم ییٚتٮ۪تھ ماجہِ بیٚنہِ کوٚر لۄکٕٹ موسوٗم بچہِ چھِ یِمن سۭتۍ، عیال گرٕ ترٛٲیِکھ رۄبس کوٚرُکھ حوالہٕ، پانہٕ چھِ صمد میٖرس أنٛدۍ أنٛدۍ کتھ کران وٕنکیٚس۔ الحمدللہ ثم الحمدللہ، یِمن چھُس بہٕ سٮ۪ٹھاہ شُکریہ ادا کران کہِ یِم روزن ہمیشہِ کے لیے ہر جایہِ ییٚتٮ۪تھ شمس صٲب فقیٖر چھُ، باقٕے صٲب سٲنۍ یِم حض یِم عارفِ باللہ چھِ، اور تہِ روزن یِم واتان تہٕ فیض روزن حٲصِل کران۔ باقٕے چھُ سورُے رۄب الکریٖمس تامَتھ۔ عطٲیی چھِ وٲصلس ہر دم بادشٲہی۔ تیٚلہِ ترٛایس نہٕ رۄب پرٕ زانٛہہ۔ یِم محفلہٕ کۭژاہ گژھن بیٚیہِ گژھنہِ اَسہِ؟ میانہِ حساب گژھِ یِم دۄہے آسنہِ، اگر پزر بیٚیہِ۔ میانہِ حساب گوٚژھ نہٕ اتھ ژھٮ۪ن آسُن کِہیٖنۍ۔ کیٛازِ؟ عاشقس چھُنہٕ ژھٮ۪ن۔ عاشقِ رسوٗل آسُن سُہ حض چھُ بدل دٔلیٖل۔ عاشقس چھُنہٕ کانٛہہ ژھٮ۪نٕے اتھ، أمِس گژھِ نہٕ تارِ ژھٮ۪ن گژھُن۔ یہِ ترٛٲیی کھٮ۪ن چٮ۪ن، یہِ ترٛٲیی سورُے کِہیٖنۍ، أمِس چھُنہٕ مال جانس سۭتۍ کِہیٖنۍ۔ أمِس چھُ صرف، یہِ چھُ عشقس پتہٕ پتہٕ پکان۔ اگر أمِس دۄہے آسہِ یہِ ساز سندوٗر، یہِ ترٛٲیی گرٕ بار أتی۔ چوٗنٛکہِ تہِ تہِ بنہِ نہٕ کرُن کِہیٖنۍ۔ کینٛژھا چھُ گرس واتُن حدیث مُطٲبِق، قرآن مُطٲبِق، اللہ تعالیٰ سٕنٛدۍ فرمان، رۄبِ کاینات ونان پننِس عیالس، دِیِو کھٮ۪ن چٮ۪ن، یِم پٲلِو جان پٲٹھۍ، مٔزوٗرۍ چھو مےٚ نِش۔ اکھ چھِ اَسہِ یِم کھیٛاوٕنۍ چاوٕنۍ لاضروٗری۔ تَمہِ پتہٕ تہِ چھُ رۄب الکریٖم، سُہ رۄب الکریٖم یُس دَپان چھُ، اَتھ چھو مٔزوٗرۍ مےٚ نِش، بہٕ دِمو اَمِچ مٔزوٗرۍ تہِ۔ اَسہِ چھُنہ عیال کھیٛاوُن، لیکن لگ بگ یَتھ سماجس منٛز چھُ گژھان غٲب تہٕ گُم أسۍ۔ اَسہِ چھُنہٕ روزان پانَس تام کینٛہہ۔ تَمی ووٚن مےٚ، یہِ کوٚر مےٚ عرض کہِ تیٚلہِ روزِ نہٕ عیال تہِ یاد کہِ مگر اَسہِ چھُ روزُن خبردار، اَتھ چھُ کیٛاہ عیالَس سۭتۍ تہِ چھُ روزُن۔ الحمدللہ، یِمَن سارنٕے ہُنٛد چھُ بَڑٕ شُکریہ، سارنٕے ییٚتہِ یُس تہِ پبلِک چھِ ییٚتہِ یا باقیَن جایَن چھِ آسان، بالخصوٗص چھِ یَتھ أسۍ شاید نمبلار چھِ یَتھ وَنان۔ اہن حظ، نمبلار۔ یِمَن تمام لُکَن چھِ أسۍ تہہِ دِل شُکریہ ادا کران، یِمو اَسہِ ساتھ دیُت آز یَتھ روٗدَس منٛز، شانہ بہ شانہ روٗدۍ سۭتۍ، ہر گلوکارَس ہر لحاظ روٗدۍ سۭتۍ۔ اللہ تعالیٰ دِیِن یِمَن رُت اجر اَمیُک، تہٕ دُعا چھُ یی رب الکریٖمَس کہِ یِمَن تہِ کٔرِن حفاظت، عیالَس کٔرِنکھ حفاظت۔ اور تۄہہِ علمِ وجوٗد چھِ، کیٛاہ چھِ وٕنکیٚس اَسہِ روبرو، صوفیزم آف کشمیر چھُ، تۄہہِ تہِ تھٲینو بہٕ صحت و سلامت، ہمیشہ کے لیے تھٲینو محفوظ تہٕ محکم تمامن سان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔